كاشر زبان چه جموں کشمیر اسمنز اکثر تر زبان تال پل 15% لک چھ یتھ ریاست اسمنز کاشر زبان بولان کاشر زبان چھ واریاہ پرون زبان تہ سون تاریخ چھ سٹھائی قدیم تہ باقی برز کاشر تہذیب چھ لچھ پز وری پرون تہذیب آثار قدیمہ کرنز تہ برزہوم تہ کنس پورک بقایات چھ امک واضح ثبوت اگرچہ کینژن تاریخن من ریس پانچ اس پشاج تو ملیش ون ناؤ مگر کلہن چھ راج رنگی من اس یاوناز یعنی یاونا یاونا ونا یاونا لفظ چھ ون تہ سانہ زبان من مستمل مثالے یاون رائے یاون متبید کشیر چھ زٕ لفظ کش تہ ییر یہ سنسکرت لفظ کش گو آب تہ ییر گو ییر گژھن یعنی نیرن کشیر گو سو علاقہ یت کاشر زبان بولنہ تو سمجھن یوان چھ سو پتہ کمراز شمالی کشمیر ٲستن مراز جنوبی کشمیر ٲستن یا پتہ سراز یعنی وادی چناب ٲستن کمرازس مز اگر کاشر زبان ہند اکھ لہج مروج چھ تو مرازس مز چھ بیاکھ لہج سراز یعنی چناب ویلی مز چھ کاشر زبان ہنز ژور مخصوص بولی بولنہ یوان تہٕ یِمن بولین لرِ لوٚر چھِ اَتہِ شوٚد کٲشِر زبان بولن وٲلۍ لُکھ تہِ روزان اَتھ خٕطس منٛز کٲشِر زبٲنۍ ہٕنٛز بولہِ یعنی کشتوٲڑۍ بوٗلۍ کھہہ بوٗلۍ یَتھ أسۍ پوگلی تہِ وَنان چھِ رامبنی بوٗلۍ تہٕ سرٲجی بوٗلۍ تہٕ یِمن بولین لرِ لوٚر دوٚیِم کیٚنٛہہ لۄکٕٹۍ ڈایلیکٹ تہٕ شوٚد کٲشِر بولن وٲلۍ لُکھ یِکوَٹہٕ أکسٕے ماحولس منٛز روزنہٕ سۭتۍ چھُنہٕ چِناب ویلی نٮ۪بر یِم زَن روزان چھِ لُکھ تِمن چھُنہٕ چِناب ویلی ہُنٛد صحیح لِسٲنی تہٕ ثقافتی منظر نامہٕ یعنی سنیریو بدس تہٕ یِہوے سنیریو عام لُکن تام تہٕ دانِشور حضراتن تام واتناونہٕ خٲطرٕ لیٚچھ مےٚ کِتاب وادی چِناب تہذیٖب و ثقافت عام لُکن سکالرن ادیٖبن شٲعرن تہٕ دانِشورن تام ییٚمہِ علاقُک صحیح کٲشُر سنیریو واتناونہٕ خٲطرٕ لیوٗکھ مےٚ اَتھ کِتابہِ منٛز یعنی ییٚمہِ ساتہٕ مےٚ تحقیٖق شروٗع کٔر تہٕ تحقیٖقَس منٛز بَنوو مےٚ تحقیٖق کٔر مےٚ اَکہِ لۄکٹہِ یوٗنِٹہِ پٮ۪ٹھ شروٗع یعنی نیابتہٕ پٮ۪ٹھ تہٕ پرٛٮ۪تھ نیابتہٕ حِسابہٕ کٔر مےٚ کوٗشِش پرٛٮ۪تھ نیابتُک کٲشُر سنیریو تۄہہِ برونٛہہ کُن اَننٕچ کوٗشِش اَما نیابت کیٛازِ آ چِناب ویلی منٛز چھُ ہر نیابتَس منٛز یا ہر نیابتہٕ باد الگ الگ کٲشُر ثقافت کٲشِر الگ کٲشِر ثقافتٕکۍ انہار درٛنٛڈۍ گژھان تہٕ بعضے چھُ أکسٕے نیابتس منٛز شوٚد کٲشِر زبان بولن وٲلۍ لُکھ تہِ روزان تہٕ یہِ کٲشِر زبانہِ ہِنٛدۍ بولہِ بولن وٲلۍ لُکھ تہِ روزان تہٕ تِم لُکھ تہِ روزان یِمن کیٚنٛہہ علاقہٕ واد پھیر چھِ شوٚد کٲشِر چھِ مگر علاقہٕ واد پھیر چھِکھ علاقہٕ واد پھیر چھِکھ چِناب ویلی منٛز کوٚر مےٚ پنٛنہِ تحقیٖقہِ حِساب یہِ بدس ٲخٕر زِ چِناب ویلی منٛز چھِ ترٛٮ۪ن قٕسمَن ہٕنٛدۍ کٲشِر لُکھ روزان اَما یِم ترٛےٚ قٕسٕم کٲشِر لُکھ کٕم چھِ بہٕ کَرٕ اَکہِ اَکہِ وٮ۪ژھنَے اَکھ قٕسٕم گوٚو سُہ یِم کٲشِر زبٲنۍ ہٕنٛز بولہٕ بولَن وٲلۍ لُکھ چھِ چاہے تِم کَشتٕوٲڑی چھِ چاہے پَتہٕ تِم پوگل پٲکِستان نیٖل کھڑی تہٕ وغیرہ علاقَن منٛز کھہبوٗلۍ یَتھ أسۍ پوگلی تہِ وَنان چھِ تِم بولَن وٲلۍ لُکھ چھِ مگر یِمَن علاقَن منٛز یُس زَن پوگل چھُ پٲکِستان چھُ نیٖل چھُ کھڑی چھُ چَمبَل واس چھُ یِمَن علاقَن منٛز چھِ تِم لُکھ تہِ روزان یِم زَن شوٚد کٲشِر لُکھ چھِ یعنی کَشمیٖری اَصٕل چھِ یِم وِزِ وِزِ کٔشیٖرِ پٮ۪ٹھ توٚت تَرنہِ توٚت توٚت تٲرِتھ توٚت تَتہِ بَسے تہٕ تَتہِ یُس زَن تِمَن خاشا قبیٖلُک ماحول وٕچھِتھ گٔے تِم أتھۍ ماحولَس منٛز رٔنٛگِتھ تہٕ یِہوٚے بوٗلۍ چھِ تِم گَرَن منٛز تہِ بولان تہٕ اَتہِ کٮ۪ن یِمَن اَصٕل خاشاوُل اَصٕل قبیٖل کٮ۪ن لُکَن سۭتۍ تہِ چھِ بولان مگر ییٚمہِ ساتہٕ تِم شوٚد ییٚتہِ کٮ۪ن چِناب ویلی منٛز شوٚد کٲشِرٮ۪ن لُکَن سۭتۍ کَتھ کَران چھِ تَمہِ ساتہٕ چھِ تِم کٲشِر پٲٹھۍ کَتھ کَران مِثالے بہٕ وَنہٕ پوگل پٲکِستان نیٖل کھڑی چَمبَل واس علاقَن منٛز روزَن وٲلۍ بَٹ وٲنۍ نایَک ڈار خان مٔلِک کرٛال کھار حجام چوپان یِم کٲشِر یا شاہ چھِ تَتہِ روزان کیٚنٛہہ یِمَن زٲژَن ہٕنٛدۍ لُکھ زَن یِم چھِ کٔشیٖرِ پٮ۪ٹھ یا بانہارِ پٮ۪ٹھ اور تٔرمٕتۍ تہٕ اَتھ خاشا قبیٖل کٮ۪ن
اتھ ماحولس منٛز چھِ یِم وٕنکٮ۪ن اتہِ روزان، تہٕ امہِ روزنہٕ کہِ وجہ سۭتۍ اگر یِم چاہے بازے گرن منٛز یہِ بوٗل تہِ کران چھِ، مگر کٲشِر زبان، پنٕنۍ کٲشِر زبان تہِ تھٲو یِمو برابر محفوظ کٔرِتھ، تہٕ اسہِ سۭتۍ ییٚمہِ ساتہٕ یِم کتھ چھِ کران تمہِ ساتہٕ چھِ یِم کٲشِر پٲٹھۍ کتھ کران، یِم چھِ کشمیٖر الاصل. یہِ آو اسہِ اکھ قٕسم یہِ ہسا یِم زن کٲشِر لُکھ ییٚتہِ روزان چھِ. دوٚیِم قٕسم چھِ بٔدٕروا، ڈوڈا، بلیسا، پاڈر، کشتواڑ، کاستی گڑھ، راج گڑھ، گوٗل، گۄلاب گڑھ ایریاہن منٛز تِم کٲشِر لُکھ، شُد کٲشِر لُکھ یِم کٔشیٖرِ پٮ۪ٹھ تہِ یا بانہالہِ پٮ۪ٹھ اوٚت بَسنہِ گٔے، مگر کٔشیٖرِ پٮ۪ٹھ تہٕ بانہالہِ پٮ۪ٹھ دوٗر آسنہٕ کہِ وجہ سۭتۍ گوٚو یِہنٛدِس کٲشرِس لہجس منٛز علاقہٕ واد پھیر. یِم چھِ دوٚیِم قٕسم لُکھ. تہٕ ترٛیٚیِم قٕسم لُکھ گٔے تِم یُس زَن مےٚ تحقیٖق کٔرِتھ اَتھ کِتابہِ منٛز بھرپوٗر پٲٹھۍ ڈاکومٮ۪نٛٹ تھوٚو کٔرِتھ کہِ ییٚمہِ ساتہٕ أسۍ جواہر ٹنلہٕ یَپور تَران چھِ، یعنی یوکُن جیٚمۍ صوٗبَس کُن تَران چھِ، تہٕ اَتہِ چھِ ترٛیٚیہِ نیابتہٕ تِمہٕ، بانہال تحصیلٕچ زٕ نیابت تہٕ ٹٹھار نیابت تہٕ بانہال نیابت، تہٕ کھڑی تحصیلٕچ اَکھ نیابت یعنی موہ نیابت، ییٚتہِ شُد مرٲزۍ لہجہِ مُروج چھُ. تِکیٛازِ یِم ترٛےٚ نیابتہٕ چھِ ضِلَے اننت ناگ تہٕ ضِلَے کۄلگٲمِس نَکھٕ، بلکہِ ٹنل بننہٕ سۭتۍ، چاہے سُہ پرون ٹنل ٲسِن پتہٕ جواہر ٹنل ٲسِن یا پتہٕ وٕنکیٚنُک وۄنۍ نوٚو کٲزگُنٛڈ بانہال ٹنل چھُ یا ریلوے ٹنل چھُ، امہِ سۭتۍ ییٚلہِ زیادٕ نزدیٖکی تہِ گٔے، بہرحال یہِ اوس امہِ ورٲے تہِ واریاہ نزدیٖک، تہٕ اتہِ روٗد صحیح مرٲزۍ لہجہِ برابر بدس، تہٕ اتھ منٛز آیہِ نہٕ علاقہٕ واد پھیر کینٛہہ. یِم چھِ ترٛےٚ قٕسم لُکھ، کٲشِر لُکھ یِم زَن اتہِ روزان چھِ. وادی جناب تہذیٖب و ثقافت کِتابہِ منٛز ییٚتہِ مےٚ وادی جنابٕچ ہِسٹرٛی، ییٚتِچ جیوگرافِیا، ییٚتیُک سیٲسی منظر نام یعنی پالِٹی، ییٚتِچ اِکانمی یعنی ییٚتیُک اِقتِصادِیات کیٛاہ چھُ، ییٚتیُک اٮ۪گرِکَلچَر یعنی ییٚتیُک زِراعت کیٛاہ چھُ، ییٚتِکۍ پھل تہٕ فصٕل کیٛاہ چھِ، تہٕ ییٚتہِ کٮ۪ن موسمَن ہٕنٛز تہِ کَتھ کٔر، تَتہِ چھُ مےٚ اَتھ خٕطس منٛز کٲشِر لُکھ اَدبٕچ تہِ کَتھ کٔرمٕژ، بلکہِ کَتھٕے یوت نہٕ کٔرمٕژ کیٚنٛہہ، بلکہِ کٲشُر لُکھ اَدب یُس ییٚتہِ مُروج چھُ، سُہ چھُ مےٚ تَمچہِ مِثالہٕ چھِ مےٚ، تہٕ تَمِکۍ یِم زَن شعر چھِ تِم چھِ مےٚ اَتھ منٛز برابر ترٛٲمٕتۍ کہِ ییٚمہِ ساتہٕ خاندَر چھُ آسان تَمہِ ساتہٕ کَمہِ قٕسمُک یُس زَن وَنوُن چھُ یِوان پیش کَرنہٕ، نٮ۪نٛدٕ بٲتَن پٮ۪ٹھ کُس یِوان چھُ پیش کَرنہٕ، ییٚمہِ ساتہٕ تھل رُوان چھِ تَمہِ ساتہٕ کُس یِوان چھُ پیش کَرنہٕ. تہٕ اچھا بیٚیہِ چھُ بیٛاکھ اَکھ چیٖز یَتھ منٛز مےٚ اٮ۪ڈ کوٚرمُت، یُس زَن رِسٔرٕچ سکالرَن خٲطرٕ بَڑٕ اَہم کَتھ چھِ، سُہ چھُ یہِ زِ جیٚمۍ صوٗبَس منٛز 1920 پٮ۪ٹھ آز تام، یعنی 1920 پٮ۪ٹھ 2020 تام، یعنی ہَتَس ؤریَس منٛز کۭژاہ کٲشِر کِتابہٕ آیہِ لیکھنہٕ، تَمیُک فہرِستہٕ چھُ برابر کِتابہِ منٛز، یعنی کۄس کِتاب چھِ، تَتھ ناو کیٛاہ چھُ، سۄ کیٛاہ صِنِف تَتھ تَمِچ سۄ شٲعری چھا، سُہ نثر چھا، پَتہٕ اگر شٲعری منٛز کیٛاہ چھُ یا نثرَس منٛز کیٛاہ چھُ پَتہٕ سُہ ترجُم چھا، سُہ تنقیٖد چھا، سُہ تحقیٖق چھا، سُہ اَفسانہٕ چھا، سُہ کیٛاہ چھا، سُہ اَمِچ پوٗرٕ ڈِٹیل چھِ، تہٕ بیٚیہِ اَتھ رایٹَر کُس چھُ، مُصنِف کُس چھُ اَتھ. اَمہِ علاوٕ بیٛاکھ اَکھ پویِنٛٹ یہِ کہِ فوٹوٗ گیلری، یعنی کَلٲڈ فوٹوٗ گیلری منٛز چھِ مےٚ اَتھ منٛز کینٛہہ فوٹوگرافٕس ترٲمٕتۍ، یِم زَن کینٛہہ تٲریٖخی فوٹوگراف چھِ، بانہال گاٹ روڈُک فوٹو چھِ، بیٚیہِ چھِ اَتھ منٛز کینٛہہ میپٕس تہِ، مطلب یُس زَن اَسہِ جِناب ویلی منٛز کینٛہہ مُختلِف ضِلہٕ چھِ، مطلب رامبَن ضِلہٕ چھُ یا گول گۄلاب گڑھ ایریا چھُ، یِہُنٛد کیٛاہ چھُ اَسہِ یُس زَن یہِ تحصیٖل واد یا نیابت واد کیٛاہ چھُ یِہُنٛد میپ، یا یِتھَے کٔنۍ چھِنہٕ زبٲنۍ مُتعلِق تہٕ زبٲنۍ یِم زَن بولہِ چھِ تِہُنٛد یُس زَن اَسہِ لِنٛگوِسٹِک سِنیریو چھُ، سُہ چھُ بھرپوٗر پٲٹھۍ أکِس رنٛگیٖن نقشَس منٛز دِنہٕ آمُت، ییٚمہِ سۭتۍ تۄہہِ کٕلیَر گژھِ. دوٚیِم کَتھ چھِ یہِ کہِ اَتھ منٛز چھُ مےٚ پوٗرٕ چاٹسَن منٛز دیُتمُت ہر نیابت حِسابہٕ کَتھ نیابتَس منٛز کیٛاہ چھُ لِسٲنی منظر نامہٕ، تہٕ سُہ تہِ گژھِ تۄہہِ اَتھ منٛز درٛینٛج. مےٚ چھِ اُمید زِ تُہۍ پٔرِو بَڑٕ شوقہٕ سان میٛٲنۍ کِتاب وادی جناب تہذیٖب و ثقافت، تہٕ تُہۍ زٲنۍہُن اَمہِ سۭتۍ پوٗرٕ پٲٹھۍ تہٕ وارٕ پٲٹھۍ وادی جناب تہذیٖب و ثقافت، یعنی جناب ویلی ہُنٛد اَصلی منظر نام کیٛاہ چھُ، اَصلی لِسٲنی تہٕ ثقافتی سِنیریو کیٛاہ چھِ، تہٕ ییٚتیُک کٲشُر ثقافتٕکۍ انہار کیٛاہ چھِ ییٚتہِ، تہٕ ییٚتِکۍ فصٕل پھل، تہٕ ییٚتِکٮ۪ن لُکَن ہٕنٛدۍ پیشہٕ، ییٚتہِ کٮ۪ن لُکَن ہٕنٛز زٲژ، کیٛازِ زٲژَن پٮ۪ٹھ تہِ چھُ مےٚ اَکھ لیوٚکھمُت. مےٚ چھِ اُمید زِ تُہۍ کٔرِو اَمیُک